السلام علیکم ورحمۃ اللہ۔ I hope کہِ سٲری آسن اصل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس شاکِنگ انسِڈنٹس متعلق کتھ کرن وٲلۍ، یعنی پننِس أکِس کشمیٖر کِس بٲیِس متعلق کتھ کرن وٲلۍ، ییٚمہِ سُنٛد فوٹو تُہۍ سکریٖن پٮ۪ٹھ ہیٚکِو وٕچھِتھ۔ یعنی دوستو، یہِ بوٗزِتھ گٔژھِو تُہۍ حٲران، یعنی أمِس بٲیِس سۭتۍ کیٛاہ انسِڈنٹ سپدیو آز بارہمولہس منٛز۔ یتھ ویڈیوس منٛز کرو أسۍ اتھ تہِ متعلق برونٛہہ کُن کتھ۔ امہِ برونٛٹھ چھُو تۄہہِ یِہوٚے رِکویسٹ یِوان کرنہٕ، ویڈیو کٔرۍزیو اینڈس تام واچ، کیٛازِ کہِ امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ ہاں دوستو، أمِس بٲیِس اوس ناو نعیٖم بھائی، یہِ اوس ڈسٹرکٹ بارہمولہُک روزن وول۔ أمِس گوٚو اکھ ایکسیڈنٹ، یعنی اکھ حٲدثہٕ سپدیو أمِس آز بارہمولہس منٛز، یتھ منٛز أمۍ سٕنٛز ڈیتھ چھِ گٔمٕژ۔ کینٛہہ ٹایم پتہٕ چھُ اوسمُت أمِس خانٛدر، یعنی أمۍ کۭتیاہ خواب آسن وٕچھمٕتۍ، مگر دوستو، یہِ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ أمۍ سٕنٛدۍ گرِکۍ آسن وٕنکیٚنس واریاہ صدمس منٛز، یعنی تِمن گوٚو اکھ گُلاب جُدا۔ أمِس چھِ کینٛہہ ٹایم پتہٕ اوسمُت خانٛدر، أمِس خٲطرٕ کٔرۍزیو مغفرتُک دُعا، خۄدا صٲب کرِ جنت الفردوس عطا۔ موتس ہیٚکہِ نہٕ بیٚیہِ دوستو کٕہٕنۍ رُکٲیِتھ۔ یِژ پٲرۍ خۄدا صٲب چھُ دِوان حُکُم عزرائیل علیہ الصلوۃ والسلامس کہِ ژٕ کر کٲنٛسہِ شخصس روح قبض، تَمہِ وِزِ ہیٚکہِ نہٕ دوستو تٔمِس کانٛہہ تہِ شخصیت دُنیہٕچ رُکٲیِتھ۔ بیٚیہِ چھُو تۄہہِ میانہِ طرفہٕ یہِ رِکویسٹ تہِ، ڈرایوِنگ ٲسِو کران سلولی۔ اگر اَسہِ کُنہِ جایہِ 20 مِنٹ لگن، أسۍ لاگو تَتٮ۪تھ تام 25 مِنٹ، مگر پنٕنۍ گٲڑۍ چلاوو وارٕ وارٕ، کیٛازِ کہِ اَمہِ سۭتۍ روزو اَسہِ تہِ سیف۔ کٲشِر پٲٹھۍ چھِ اکھ کہاوت، زُو اور تہٕ جہاں اور، ییٚلہِ زُو چھُ تیٚلہِ چھُ سورُے کینٛہہ۔ بیٚیہِ اگر تۄہہِ آسِوٕ اَتھ متعلق کانٛہہ انفارمیشن، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔